تُہۍ وٕچھِو حالت کۄس چھِ یَتھ حظ، نقشے چھُ یَتھ بدلومُت۔ اکھ منزل چھُنہٕ بالکلٕے نوٚنُے حظ۔ ژوٗرمِس منزلس چھِ صرف وٲتمٕتۍ یِم دیوار، وۄنۍ چھِ یِم تہِ والنہِ۔ یعنی زٕ منزل ایٹ اے ٹایم تباہ گژھُن، یہِ کوٗتاہ بوٚڑ نۄقصان چھُ، ییٚلہِ کہِ زن دیٖنُک مرکز آسہِ۔ اکھ اکھ پونٛسہٕ جمع کرُن، اکہِ 1.5 کرورس کوٗتاہ وقت آسہِ لوٚگمُت جمع کرنس، اور 1.5 کرور ایٹ اے ٹایم تباہ گژھُن۔ مسجد پاک چھُ ہپٲرۍ مینار ہٮ۪تھ وُڈیومُت۔ مینارٕے چھُنہٕ کُنہِ، نیب نِشانٕے چھُنہٕ کُنہِ۔ زٕ منزل نیب نِشانٕے چھُنہٕ کُنہِ۔ الغرض، یِم اَسہِ محبیٖن چھِ، متعلقیٖن چھِ، محبیٖنن، اَڑٮ۪ن آسہٕ بہٕ نیٚچوِس بجا، اَڑٮ۪ن آسہٕ بٲیِس بجا، اَڑٮ۪ن آسہٕ گوٚبرس بجا، أڑۍ چھِم یار دوس احباب یا سانہِ ماجہِ، اَجہِ چھِم ہمشیر، اَجہِ شوٗبنِم کورِ، تمامن ہٕنٛدِس خدمتس منٛز درخواست بجہِ آج۔